السلام علیکُم، سُہ میٖنٕز کشمیٖری کِچَن بیٚیہِ گاڈنِنٛگ منٛز تُہُنٛد خیر مقدم. آز وَنو بہٕ تۄہہِ یَتھ کُل دعوت دِنَس بارَس منٛز. یُس یہِ کُل چھُ یہِ وٕچھِو تُہۍ گۄڈنٮ۪تھ مےٚ کوٗتاہ چھِ یِم لَگٲے لانَس منٛز. وٕچھِو تُہۍ پانَے سورُے بٔرِتھ. وٕنکٮ۪س ڈِسمبرَس منٛز ٲٹھ چَلان یِم چھِ سٲری بٔرِتھ. پوشَس چھِ وَنان گُلداوری. یہِ چھِ یِوان مارچَس منٛز لَگاونہٕ. مارچَس منٛز چھِ اَنُن کُل بَس لَگاوُن چھِ. پَتہٕ چھِ کَرٕنۍ کٲم, پَتہٕ چھِ وارٕ وارٕ أمِچ کَٹِنٛگ تہِ لَگاوٕنۍ. اپریل مے یُتھُے یہِ تھوڑا بوٚڑ گژھِ أمِچ کَٹِنٛگ چھِ لَگاوٕنۍ سٲرسٕے. بَس اَتھ چھِ بَنان بیٛاکھ کُل. اَتھ چھِ آب ترٛاوُن اَصٕل پٲٹھۍ. بیٚیہِ چھِ اَتھ سَن لایِٹ تھاوٕنۍ, تاپھ گژھِ اَتھ پیوٚن. بیٚیہِ چھِ اَسہِ تھوڑا تھوڑا تَلہٕ تہِ چھِ اَتھ کھسان کیٚنٛہہ أکیٛاہ تَل نٔے کُلۍ کھسان ییٚمہِ سۭتۍ تَگان لَگہِ کیٚنٛہہ لۄکٕٹۍ کُلی تہِ. بَس سُہ چھِ أکی رنٛگ ہمیشہٕ کَران. اَتھ چھِ وَنان گُلداو. اَتھ چھِ مَلٹی کَلَر کہِ اَتھ چھِ واریاہ رنٛگ, لیٚدٕر, پِنٛک, وایِٹ, سفید. أکہِ پھِرِ چھُ مےٚ اوٚنمُت. یہِ وٕچھِو تُہۍ یہِ ڈِسمبر کِژھ چَلان کٔشیٖرِ منٛز. وٕچھِو تُہۍ کِتھ چھِ پوش. اَتھ چھُ اَتھ آب تھاوُن اَصٕل پٲٹھۍ, بیٚیہِ سَن لایِٹ تاپَس تھاوُن. تاپ گژھِ اَتھ آسُن. أکیٛاہ وٕچھِو تُہۍ چَمکاوُن کِس ڈِسمبرَس منٛز. بَس اَکھ زٕ کُل أنِو, کَٹِنٛگ لَگٲیِو یَپٲرۍ کِنۍ, یَپٲرۍ تُہۍ ہیٚکِو تُہۍ کٔڑِتھ. بَس سورُے لان گٔے بٔرِتھ. سٮ۪پٹَمبَر پٮ۪ٹھ چھِ گژھان یہِ شروٗع. وٕچھِو تُہۍ کۭتیٛاہ پوش وٕنۍکٮ۪س ڈِسمبرَس منٛز. یہِ وٕچھِو تُہۍ پانَے پانَے وٕچھِو تُہۍ سورُے چھِ بٔرِتھ. کِہیٖنۍ کَرُن, کَٹِنٛگ چھِ لَگاوٕنۍ. بیٚیہِ چھِ بٕنۍ کِنۍ اَتھ روٗٹ ڈِوِجَن گژھان, تَپٲرۍ لَگاوُن اَکھ اَکھ کُل. آب تھاوُن, بیٚیہِ تاپھ تھاوُن. بَس یہِ وٕچھِو تُہۍ, وٕچھِو تُہۍ اِنٛگلِش پٲٹھۍ چھِ اَتھ وَنان کرٛیسینتھیم, کٲشِر پٲٹھۍ چھِس وَنان گُلداوری اُردو پٲٹھۍ. بَس اَکھ کُل أنِو, زٕ کُل أنِو, پَتہٕ لَگٲیِو لانَس. ڈٮ۪سَمبَرَس منٛز چھِ تُہۍ سٲرسٕے پوٗجا. وٕچھِو تُہۍ, بیٚیہِ چھِ سٲرسٕے لانَس. یہِ چھِ سٲرسٕے لانَس منٛز کیٛازِ مَزٕ چَلان. یہِ وٕچھِو تُہۍ لانَس پوشَس, یہِ وٕچھِو تُہۍ اَزمٲے. بہٕ مہ چھَس اَپُز وَنان. وٕچھِو تُہۍ, یِم چھِ مےٚ زٕ ژور کُلۍ أنۍمٕتۍ. بَس کَٹِنٛگ لَگٲو, چَلے. مگر چھِ اَتھ تاپھ دیُن, بیٚیہِ چھِ آب ترٛاوُن, بیٚیہِ چھِنہٕ اَتھ کٕہٕنۍ کِیَر کَرنٕچ ضوٚرَتھ. تاپھ گژھِ پٮ۪ن, شیٖلہٕ چھُنہٕ یہِ لاگُن کیٚنٛہہ. یہِ وٕچھِو تُہۍ شیٖلہٕ چھُنہٕ یہِ لاگُن کیٚنٛہہ. یہِ وٕچھِو تُہۍ. بَس اوکے, اَسَلامُ علیکُم. ہوپ تۄہہِ آسیو یہِ ویٖڈیو میون آمُت خۄش کوٚرمُت. پٕلیٖز سَبسکرٛایب کٔرِو, کوٚمٮ۪نٛٹ کٔرِو, شِیَر کٔرِو, مےٚ کٔرِو سَپوٹ. اوکے, اللہ حافِظ.